اللهم اجعل القرآن عظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم حرم وجوهنا على النار ووجوه آبائنا وأمهاتنا وإخواننا على النار. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الله تعالی سن بے شمار حمد و ثنا، بے شن درود و سلام بر ذات اقدس محمد مصطفی صلی اللہ علیہ وسلم. بعد از حمد و ثنا تو درود و سلام، اک حدیث مبارک اس پت میں ہفتہ ایسی شروع کرے، طویل حدیث مبارک یت اندر تذکر کر نبی کریم صلی اللہ علیہ وسلم کہ یہ لکس انسانس ملک الموت چھوان تو تم سندس روحس ست کم معاملات چھ گسن. روایت اس جلیل القدر صحابی برہ بن عازب رضی اللہ عنہ سند روایت یم ساتن تمو فرمائے کہ انصار صحاب مزوس اک صحابی امی کور انتقال، یہ صحابی درائے دفن کرنے جناز پوڑ قبر اس ناتیار، نبی کریم صلی اللہ علیہ وسلم بیٹھ قبر مبارک ات قبر برہ کنیت اور باقی صحابہ چ رود باد حالت اندر. ام پت کور نبی کریم بیان صلی اللہ علیہ وسلم سو تذکر سو منظر کشی یزن اکس انسانس مرن وز سپدن ات معاملس مز وشا امس انسانس روح نیرن اس نیک آمس اضتسان روح کڑن اس بد کردار آمس انتہائی سخت حالت مز روح کڑن ام پت علیین اندر درج کرن یا بدکار سجین اندر درج کرن اور ام پت واپس ایتس کالس ام سندو گھر والو رشتہ دارو ورثاہو تمو ام سند جسم ام سند لاش قبر اندر دفن کرمت یہ روح ات قبر اندر ام سندس ات جسمس اندر تراؤن ام پت بیئی کھڑا کرن گو موت یو زن یہ موت مزہ اس یہ ام سند جسم مز روح نیرنے پیٹھ ام سندس جسمس مز روح واپس ینس تام یوتھے ہان اس موت گڈنیت اس دنیاوی زندگی ون چھ یہ بیس اکس دائمی اخروی زندگی اندر منتقل سپدن یہ منتقل گسنس اس لفظ انتقال ونن انتقال گو اکہ جائے پیٹھ بیس جائے منتقل گسن یعنی اتن چھ یہ انسان اکہ دنیا پیٹھ بیس دنیا مز منتقل گسن امی ات ون یون ام شخصن کور انتقال. ام پتہ حدیث مبارکہ اندر فرمو نبی رحمت صلی اللہ علیہ وسلم یل ام سندس جسمس اندر روح چھ یون منتقل کرن فیاتیہ ملکان یقولان امس ز فرشتہ یون اور یمے چھ امس پرسن لگن من ربک ما دينك من هذا الرجل الذي بأس فيكم ترى سوال چیون پرسن گڈنک سوال چون رب کس چھ سو کس اوسین رب مانن دنیا سندر اور سکم سوز اوسک عبادت کرن دویم سوال آسی چون دین کس چھ اور تریم سوال آسی تمی شخص اس متعلق کیا چکت زانن یس تو کن مبعوث آو کرن اگر یہ نیک انسان اس صالح انسان اس دنیا اندر توحید اختیار کرن وول اس ام سن زین فورن ربی اللہ میون رب شو اللہ اگر ام دنیا اندر اللہ تعالیٰ سید کان شریک آسن کرمت یا آس صرف تو صرف مشکل کشا سمجھن رب کائنات رب العالمین اس ام سن زین فورن تم ساتن میون رب شو اللہ تعالیٰ نت اگر یہ دنیا مز اللہ تعالیٰ سر بدلن تہ مشکل کشا سمجھن یہ دپن کہ اگر فلان صاحب آس نو تو تیل چھ میون ناممکن کہ میون دعا کیا گس قبول یہ گئے نیاز تراون غیر اللہ سندن مقامن پیٹھ
گہے اس دعا منگن اللہ تعالی سورہ بدلن گہے اس امید تھامن بدلن چیزن سوت اگر یوت معاملہ اس امس ایستن رٹ لگایت یو ایستن دنیا اس من ونن بدیم جواب تتی مگر تت فورن جواب کیاز قبر اندر ایست منافقت کی قبر اندر ایستی یہ انسان حقیقت اس من ایستی نین امسین زبان دنیا اندر شی دوک بازی کرن یش زبان اخوانن تو اندر ش آسن بدل امسین اعمال ش آسن بدل مگر قبر چھ سو مقام یت قبر ہند اس موقعس پڑے کس انسان صرف پوزی یوت چھ ونن یہ اوس یمسین اعمال اوس یہ اندرون اوس امسن سوری حقیقت یمسین زی پٹ اگر یہ واقعی اوس اللہ تعالی سی رب مانن امسین زین ربی اللہ ام پتہ یز دویم سوال کرن چون دین کیا چھ اگر یہ واقعی اوس دین اسلام فالو کرن وول اگر یہ واقعی اوس دین اسلام اس پر پکن وول دین اسلام اس تمام احکام تمام فرائض و ارکان مانن وول امسن زینر دینی الاسلام میون دین چھ اسلام مگر یوس انسان دنیا سندر رب سن جنا فرمانی منزوس امس اس اسلام اس کن بلاون دین اس کن بلاون دین چ خار کھی کن بلاون یوس فرار کرن اختیار یوس بہن بازی کرن یوس دنیا کس لا ولا بس من مہ روزن مگر امس اس نے اسلام یاد روزن کیا فرن تم سات امس کی میون دین چ اسلام بلکہ ون ناو یوس نی ایک انسان ایسی دپ من ربو کا کی جواب اس ربی اللہ مگر یوس فاسق و فاجر ایس دنیا اس مز نافرمان ایس یدی اتن س ہا ہا لا ادری ہا ہا لا ادری افسوس افسوس میں نہیں پتہ ہوئی میں نہیں پتہ ہوئی میں رب کو چھ امس یہ پرشن چون دین کیا چھ اگر یہ نی ایک انسان او سید دین یا اسلام میون دین چھ اسلام مگر یوس فاسق و فاجر ایس دپ ہا ہا لا ادری ہا ہا لا ادری افسوس افسوس میں نے پتہ ہوئی امیک جواب کیا امس یہ پرشن من حاضر رجل امس شخص اس متعلق کیا شک سو ونن الذی بعث فیکم یستحقن مبعوث آئے کرن یستحقن بطور نبی بطور رسول آئے سوزن امس متعلق کیا شک سو ونن اگر ام واقعی ایس پرزنومت جناب محمد عربی صلی اللہ علیہ وسلم اگر ام واقعی ایس تم سنن سنتن پر عمل کرمت تم سن سوری سنت پنی زندگی مز اپنو مت امس نے فوراً جواب زی ہوا رسول اللہ سوشو اللہ تعالیٰ سن رسول مگر یس فاسق و فاجر ایسے یمز بلاون شیون کی یہ کور نبی رحمتن صلی اللہ علیہ وسلم صدبن مینو پرینو کیا کرتے سو دپن نہ پھلن صاحب چھ ون یت کٹ امس دپن یہ قرآن یہ حدیث یم طریق ہا شریعت اس پر عمل کرن یہ طریق ہا ہچن نبی رحمت صلی اللہ علیہ وسلم یم طریق نشا کر منع نبی کریم صلی اللہ علیہ وسلم مگر یور دون جواب دپن مین آب و اجداد سی کرم بت کر یہ دپن نہ تہو رات پھلن صاحب امس چھ پتہ ہوئی تیل یمن چھ تیل کنچی پتہ مے پنژہ وری شیٹھ وری گئی یہ کرن تو تیرے سب آج تام گمراہ یہ انسان کیا ون قبر اندر ہو رسول اللہ یہ دی اور جواب اگر یہ فاسق و فاجر چھ سنتن نش چلن وول چھ یہ دی اور جواب لکھ اس کے تھامت ون مگر مے رود نہ یاد بہ سنو اس تات چیز اس کے امس ون یون چاہے ژے خوشی چھ شاد چھ غم چھ اتنا چھ اللہ تعالیٰ فرماؤ لقد کان لکم فی رسول اللہ اسوۃ حسنہ چانہ خطر بہترین نمون محمد رسول اللہ یہ دپن امہ سات ناز گرک ما چھ مان ناز گرکین کیا ون خاندارن کیا ون کوڑ کیا ون نیچس کیا ون امس تم سات یم یون بت یہ نا امہ سات سوچن کیا اکن آج محمد رسول اللہ صلی اللہ علیہ وسلم ترجیح گھس ات مگر ام برعکس کن یل قبر اندر سوال یہ کرنا امس متعلق کیا چھ زان ہا ہا لا ادری لکھ اس کیا تھامت ون کیا تھام اس تم ون مگر مے رود نہ یاد بہ سنوس نت ات چیز اس نیک انسان آس امس انسانس یہ ثورم سوال ترن سوالن دت ام رت پہ جواب ثورم سوال یہ پرچن وما یدریک اے سوالن جواب دن والی یہ کت زان ثے کت لجی یہ پتہ ام ایس پز پہ اللہ تعالیٰ سز کتاب پڑھم کتاب سمجھم
درس و تدریسن ہند اہتمام کرت آسم بوزمت کہ مے کیا چھ اللہ تعالی قران سندر حکم دیوان امی اس پز پڑ امی قران ج حق ادائیگی کرمت ایدی جواب قرات کتاب اللہ فآمنت به وصدقته مے پڑ اللہ تعالی سنز کتاب مے اون تات پڑ ایمان مے کر تمش تصدیق یمن وہر شریت کھولی قران یم نہ تلاوت کر تو مانیش تو تفسیر کیا شکا سو کیا جواب دیا اتن تمس کتہ فور ہمن ترین سوالن جواب تو ژور میں سوال اس پہ مگر یوس فاسق و فاجر آسے مس یہ ژور میں سوال تہ پرشن کی حدیث مبارکن اندر آو یم ساتن یہ انسان کامیاب گچ یل یہ ژور ونی سوالن جواب دی امس متعلق ہی ون کہ فينادى مناد من السماء ان صدق آسمانی آواز ندائی کہ ام انسانن ون پوز ام انسانن کوری امتحان پاس فافرشو من الجنة والبسوه من الجنة امس کریو فرشو فروش جنتو قد قبر اندر امس لگیو جنتو لباس واروح منزله من الجنة امس ہیو جنت اسمز کتن چھو امسون ٹھکان ون چھ یہ قبر منزی ون چھ عالم برزخس منزی امس یہ ون کہ امس مسرائیو دار اک ام قبر من سہ گھس جنت اس پہ برابر کھلن امس ہایو جنت اس منز کتن چھ چون ٹھکان حدیث مبارکن اندر آو امس یہ باضابطہ فقط وفتہ له باب من الجنہ اتے یہ اک دار یا اک درواز مسراؤن یا ایسے ہوتے جنت اس کن امس یہ ہاؤن فیقال له هذا مقعدك منها وما عد الله فيها شکو وشن یہ ہے چون ٹھکان ایت جنت اس منز گسکس امس یہ ون اچھی چا اللہ تعالی ہن واری نعم چ تھمس چان خاطر تم تیار فیزداد غبتۃ وسرورا امس گس انتہائی مسرت انتہائی خوشی کیاز ام خود کس خوشی ہوں مقام آس کے کس انسان سی ہاؤن پن جنت ٹھکان مگر ام پت یہ درواز بند کرن یہ دار بند کرن امس یہ ون کہ ٹھیک اک لٹ اتھ مس تراؤن مگر پت یہ بیاکھ اک درواز مس تراؤن یا اس جہنم اک درواز امس یہ ہاؤن اگر چا نافرمانی کرے دنیا اندر اگر سو رب سن نافرمان بنے دنیا اندر وچھو کہ جہنمس مز چون ٹھکان بنائت جہنمس مز چان خطر عذاب تیار مگر سچ کر چونکہ فرما برداری سو رود دنیا اندر فرما بردار اس لیے ٹھیک نہ ات مز داخل کرنے کی نبی کریم فرمو صلی اللہ علیہ وسلم فرمو کہ امس گژھ ام کھت زیادہ مسرت امس گژھ ام کھت زیادہ خوشی کہ اللہ تعالی ہن دس میں ام بلائی نش نجات ام مصیبت نش نجات اور میانہ خطر تھون جنت اس اندر ناز و نعمت تیار کیاز کامیابی چھ یہ یمس اللہ تعالی جہنم نش بچائے اور جنت اس کرس داخل بس کامیابی چھ یہ دنیا اس مز کوت تہ کمائن انسان کوتا ترقی کرن انسان یہ چھ تیل تہ ناکام والعصر ان الانسان لفی خسر انسان چھ خسارہ سندر گاٹ سندر دنیاوی طور کوتا تہ ترقی کرن مگر سو انسان چھ نہ خسارہ سندر الا الذين امنوا یم ایمان و عمل الصالحات ایمان ان پت توحید اختیار پر اختیار کرن پت کرن اعمال صالحات و تواصوا بالحق اور پت روز حق اش دعوت برو پکناون و تواصوا بالصبر ان پت یم ات مشکلات آئس یہ پھہلاؤ اس اندر تکالیف وتس تمن چیزن پہ کور صبر رب فرماون یہ یوت یمس مز ثور چیز آسن یہ انسان چھ نفس اندر یہ انسان چھ بچت باقی ساری چھ خسارس اندر اد تو تھی ملینئر اد تو لگ کروڑ پتی ارب پتی تیل تھی خسارس اندر اگر یمو ثورو چیزوں مز اخ چیز تہ کم اس فرمو نبی کریم صلی اللہ علیہ وسلم فرمو یہ انسان یہ گھس انتہائی خوش ام پتہ یہ ام سن خاطر ون کہ امس ترو ون جنت دار یل اور آس امس جنت مشک یون امس آئی جنت خوشبو یون ام پتہ یہ ام سن قبر کشاد کرنا یوتس تام ام سن نظر پیل امس کر اللہ تعالیٰ قبر ہنز وسعت عطا
اللہ تعالیٰ کرن اس تہ قبر ہن وسعت عطا اس تہ کرن یمن اندر شمار اللہ تعالیٰ کرن اس تہ عذاب نش دین اللہ تعالیٰ اس نجات اللہ تعالیٰ کرن اس کامیاب و کامران آمین یا رب العالمین فرمان ویمثل له عمله فی صورت رجل حسن الوجه طیب الریح حسن الثياب فيها نعيم مقيم فرموك ام قد يا اخ خوبصورت روي امس بروكن اخ خوبصورت انسان يا امس بروكن امس اس انتهائي خوبصورت بوس يو هي امس بروكن پیش کرن امس اس بهترين لباس لاگت امس اس بهترين خوشبو يوان يا اس انتهائي انتهائي نظافت سان اتي دي اس بشارت يا شخص جو امس بروكن کھڑا گو ابشر بما اعد الله عز وجل لك اي خوش قسمت انسان بشارت بوز الله تعالى سين طرف الله تعالى چ چاين خطر واريا عظيم نعم چ تھم چ تیار ابشر برضوان الله وجنات فيها وجنات الله تعالى ي شخص فرمائس يس روت روي ولا اسس دبس بشارت چ بشارت چ يون دن سے اللہ تعالیٰ سنز خوشنودی ہنز تشی راج اللہ تعالیٰ تشی بشارت تمن نعمتن ہنز تمن جنتن ہنز یمن ختم گسن ول چکیا فیہا نعیم مقیم یمن جنتن منز نعمت چھ ہمیشہ ہمیشہ روزن واجن نعمت فیقول یمیت وتی اور واپس مس بشرک اللہ بخیر من انت اللہ تعالیٰ تھینے وار ویتی مے ونت مے پرزنوک نہ چکیا سکوس اللہ اکبر کمی انداز کر نبی کریم صلی اللہ علیہ وسلم امیش وضاحت کمی انداز کرک منظر کشی امی باوجود تیل اس دنیا سندری محو روزو دنیا کس لا و لحب سندر پنی شہواتن اندر پنیت دنیا پرستی اندر سائن خود بد نصیب کوش چو یمیس باز زائب تا آئی اکاسی کارنت امی دنیا چو یمیس باز زائب تا آو ہاونتا دنیا سندر کیا گسی چسوی مگر تمہیں باوجود کرنے تم نعمتوں خطر تیاری کیا تمہیں باوجود کرنے تم عذاب نش بچنے خطر تیاری کیا تم سن خط کس بنو اسے آسوچ بد نصیب نبی کریم فرمو صلی اللہ علیہ وسلم یہ شخص یہ سی میت آئیسی یہ ونی میں سروب تھینے جا وار ویتے خوشحال تھینے میں ونی تکو شک میں نے پرزنو کھی یہ ویتے اس اوڑا یہ سی روت انسان اسے نس بروکی ونی اس هذا يومك الذي دبس انا عملك الخير انا عملك الخير اي انسان يمشي رتص عمل كرت بشي سوي دنيا سندر وسكن توحيد اس پر پابند روزن سوسكن نمازن پر دوام کرن اختیار سوسكن پنس وقت اس پر تمام نماز ادا کرن سوسكن صدقات و خیرات کرن سوسكن غریبن مدد کرن سوسكن کمزورن سادن سی دنیا سندر نیک کامی اسو کرن تم نہیں نیک اعمالن بنوز با اللہ تعالی اخ صورت یم دنیا سندر سے رس عمل اسو کرن اے شخص هذا يومك الذي كنت توعد والامر الذي كنت توعد یو ہے شنو سدو یم دو خطر چا اللہ تعالی وعد اسی کرمت کہ بکرے چا یہ اجر عطا انا عملك الصالح اے شخص بوش شانی نیک اعمال فوالله ما عملتك الا كنت سريعا في طاعه الله بتيا عن معصيه الله مے وچھکس سوسک دنیا سندر نیک کامن مس پیش پیش آسن سوسی کنین یون آلوی یوت پل فلین جائی چھ رچ کام کرن سوسک دبن دبن یون سوسک نیت کامن مس برہ برہ لارن اور یم ساتن برائی یون معاملو ساسن سوسک کھور پت پت نیون سوسک پنی رفتار رکاون مگر یم ساتن چھ کھور چھ دعوت آس یون دن سوسک تت مس برہ برہ آسن فجزاک اللہ خیرا اللہ تعالیٰ کرنے چھے جزائی خیر آتا یا اللہ تعالیٰ کرنے چھے جزائی خیر آتا یہ کو سو انسان یہ صالح انسان ایسے ام برکس یہ بدکار انسان ایسے یہ دنیا پرستی مز مبتلا ایسے رب سنز یہ تیس ونو رضا مندی ٹھکراون چھو رب سنز ناراضگی ملی ہون بول اور موقع مثل ترے سوال گسن یہ دب سیر نہیں لا دری میں نے پتہ ہوئی کہ من کیا چھو جواب آواز یہ آسمان کہ یہ انسان چھو اپجور
یہ انسان چھو اپز ونن وول ون یہ امسن خطر بشایو نارو فرش فروش ہمس کیا اس جنت فرش فروش امسی ون امسن خطر بشایو نارو فرش امس بشایو نارو وترن امس لگیو جہنم اک لباس اللہ تعالیٰ تھین سارے محفوظ ام پتہ امس گوڑ جنتش دروا جنتش دار مسراون امس وچھ کمہ چیز نش گوکھ محروم وچھ چانہ خطر اس نہ یہ جنت اندر ٹھکان تھومت ربن چانہ خطر اس نہ جنت اندر یم نعمت تھم سو ربن مگر چکر دنیا اندر نافرمانی سو بنیوکھ نفس پرست دنیا اندر چکرت رب سند رضا مندی حاصل وچھ کمہ نعمت نش گوکھ محروم یہ درواز گژھ بند امس گژھ ام سۭتۍ انتہائی یتھ أسۍ ونو یہ وعدٕ پنٛنِس پانس پٮ۪ٹھ دَپہِ بہٕ کَمہِ چیٖز نِش کوٚرُس رۄبن محروٗم پتہٕ یی جہنمُک درواز مٔژراونہٕ اتے یِیَس ہاونہٕ فی الحال چھُے ژےٚ دُنیاہس فی الحال چھُے ژےٚ قبرِ اندر عذاب مگر ییٚلہِ قیامت گژھِ بپا قیامتٕکۍ دۄہ یِیَکھ ژٕ ییٚتھۍ جہنمس اندر ترٛاونہٕ اور وٕچھ یِم عذاب یِمے عذاب یی نہٕ ژےٚ مُسلط کرنہٕ جہنمس اندر امہِ پتہٕ فرموکھ یہِ دٲر یی نہٕ بنٛد کرنہٕ کینٛہہ امہِ دارِ کِنۍ یِن أمِس جہنم چھِ تِم لپیٹہٕ جہنمٕچ سۄ بدبوٗ اور یہِ روزِ أمِس مُسلسل جاری و ساری اتے فرمو نبی کریم صلی اللہ علیہ وسلم فرموکھ فیضیٖق علیہ قبرہ حتٰی تختلف اضلاعہ اتے یی قبر یۄس چھِ یِہے یی تنٛگ کرنہٕ یہِ نہ حظ چھُنہٕ کانٛہہ ہُتہِ سُہ داستان وننہٕ یِوان یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ انسانس سۭتۍ یہِ حقیٖقت گژھن واجِنۍ اور گژھن تہِ چھِ یہِ یہِ چھُ سُہ انسان ونان ییٚمہِ سٕنٛزِ پزیر آسنٕچ تصدیٖق تٔمۍ سٕنٛدیو دُشمنو تہِ کٔر أسۍ دَپہو خبر نعوذ باللہ اپُز ما وَنہِ مگر أمۍ سٕنٛدۍ پزیر آسنٕچ تصدیٖق چھِ أمۍ سٕنٛدِس جانی دُشمن تام کران دُنیہُک ساروی کھۄتہٕ پزیور انسان یِہوے چھُ ونان کہِ یہِ حالت گژھِ اور أسۍ روزوس تیٚلہِ تہِ دَپو وَلا وٕچھو پَتہٕ کٔمۍ وٕچھ تَتہِ یہِ ہا وٕچھ نبی رحمتُن صلی اللہ علیہ وسلم یہِ ہا وٕچھ صادق المصدوٗق پیغمبرن یہِ ہا وٕچھ تٔمۍ ییٚمِس پٮ۪ٹھ اعتبار چھُ یِوان کرنہٕ ژٕکھ دَپان تَتہِ کٔمۍ وٕچھ یہِ آو ہاو نہٕ نبی رحمتس صلی اللہ علیہ وسلم فرموکھ یہِ حالت مےٚ وٕچھ تَتہِ اگر بہٕ سۄ بیان کرہو تۄہہِ قسم ہٲیِس فرمو نبی رحمتُن صلی اللہ علیہ وسلم فرموکھ پنٕنۍ مردٕ بوٗڑیُک نہٕ دفن کرنس فرموکھ یہِ چھِ حالت تَتہِ تۄہہِ مٲنِو نہٕ مردٕ دفنٕے کرنَس دوٚپُکھ أسۍ کَتھ تاونَس لاگو یِژھ چھِ حالت تَتہِ حدیٖث مُبارکَس اندر فرموکھ یِم تہِ عذاب وٕچھ مےٚ ساروی کھۄتہٕ بدتریٖن عذاب وٕچھ مےٚ قبرِ ہُنٛد عذاب اَسہِ باسن یِم یِمے مزاق اَسہِ باسہِ یِہوے ییٚتہِ حظ بوزو اَکہِ کَن بوٗز بیٚیہِ کَن درٛاو تہٕ پَکان چھُ وٕڑۍ لٔگۍ کاربارَس منٛز سُے دھوکھٕ دِہی کرنہِ سُے اَپُز وَننہِ لٔگۍ نٮ۪برٕ کٔنی غٲبت کرنہِ پریشٲنی نہٕ دِگر آو تہٕ اَتھ حظ سُہ آو وۄنۍ کَتہِ سُہ گوٚو ہُمن نٮ۪مازن اَسہِ گوٚو وۄنۍ بیٛاکھ جُمعہ سۄ کِژھ نٮ۪ماز سُہ کیُتھ توحیٖد سُہ کِتھ باقٕے عبادات پریشٲنی نہٕ فرمو نبی کریم صلی اللہ علیہ وسلم فرموکھ یہِ انسان چھُ أمِس یی ییٚلہِ جواب دِنس منٛز فیل سپدِ أمِس یی جہنمُک فرشہٕ فروٗش بِچھاونہٕ أمِس یی جہنمُک لِباس لاگنہٕ أمِس یی باضٲبطہٕ یَتھ أسۍ وَنان دُتکارنہٕ أمِس یی ہاونہٕ کہِ ژٕ گوکھ بَجہِ نعمژٕ نِش محروٗم اور وۄنۍ چھُے ژےٚ ٹھِکانہٕ جہنم اَمہِ پَتہٕ فرمو نبی کریٖم صلی اللہ علیہ وسلم فرموکھ یہِ قبر یی تنٛگ کرنہٕ یِتھ کٲٹھۍ کوٚر بیان نبی کریٖم صلی اللہ علیہ وسلم پَنٕنۍ دستہِ مُبارک ہٲے فرموکھ یِتھ کٲٹھۍ یِم أنٛگجہِ چھِ یِمن أنٛگجن منٛز سیدن فرموکھ یِتھٕے کٲٹھۍ سیٚدن یمن چہِ لڑکانہِ یمن چہِ لڑکانہِ منٛز یِژھ حالت کَرِ أمِس اَکے چاڑٕ سۭتۍ یہِ قبر وۄنۍ یاتی ہی رجُل ہُمِس نِش آیے رُت اِنسان فرموکھ ییٚمِس نِش تہِ یی اِنسان اکھ قبیح الوجہِ یہِ آسہِ اِنتِہٲیی بدصوٗرت اِنسان یہِ آسہِ بد شکلہِ اِنسان منتِنو ریٖہہِ أمِس آسہِ اِنتِہٲیی بدبوٗ یِوان فیقول ابشر باللذی یسوٗک یہِ دَپیس روز وۄنۍ تیار روز وۄنۍ تیار یہِ ژےٚ کارنام کٔرِتھ یِم کرتوٗت ژےٚ دُنیاہَس اندر کٔرِتھ تَمہِ خٲطرٕ روز تیار حاضا یومُک اللذی کُنتَ تو ادو ژےٚ اوسُے آمُت دُنیاہَس اندرٕے وَننہٕ کہِ یِم چیٖز گژھنَے اگر ژٕ نافرمٲنی کَرکھ یہِ دۄہ یی ژےٚ فیقول من انت یہِ دَپیس ہے مےٚ نَے پرٛزنووُکھٕے ژٕ کُس چھُکھ وجہُکا وجہُ اللذی یجی اُبِشر چون بُتھ چھُ دوٗرے وَنان کہِ ژٕ آوُکھ بُرٕ خبر ہٮ۪تھ چون بُتھ تہٕ چٲنۍ شکلٕے چھِ وَنان کہِ ژٕ آوُکھ بُرٕ کَتھ ہٮ۪تھ کیٛاہ تھامَتھ
فيقول انا عملك الخبيث يوايت زور واپس دمن شو تملن كاي شو يوانه دمس تملن كاي شو باش شوين س يم تم بر اعمال اوسو خبيث اعمال اوسو دنيا سندر كارن باشس تي يس بدكاري چ دنيا سندر كرت يس بي حي چ دنيا سندر كرت يم صورت تو ڈاک چ دنيا سندر ترويت ي نشي ي شراب ي چرس ي باقي چيز دنيا سندر كرت يس نافرماني چ دنيا سندر كرت تت بنوي الله تعالى من كنس شكل صورت تت يوي شي چ يشي پان پرين عمل چ بروكي من كنس چشكا ميدا پر بپراز نو تسين والله ما عملتك الا كنت بتي ان انت اتي الله مي ها وچو چ دنيا سندر يل نيك نيك كام سيون تتن اسي چ کوچ فٹن مانن اسي ولا ہوتن اسي نيت کام کرين ولا نماز خطر حي على الصلاه حي على الفلاح کوچي اسي فٹن سن اوس نا چيز ركن اوسك پکن اوسك نو تت نيك قائم كون خار قائم كون کي مگر يل برائي كون دعوت اسيون دعوان دعوان اوسك گسن تت ام ساتن اسن بہانہ آسن تم ساتن اس نو کام آسن کي تم ساتن اس نو بیمار دري آسن کي برائي كون اسي دعوت يمن دين آلو اسی گسن کنشای شو برائی ہون معاملہ گسن ہوتن چھ میدان اس من زار گندن یون زار پینچ پیڑ اسی ناد یون دن دون دون اسو گسن بہانہ آس تو تم ساتن آسن مگر یتن اسی مسجد ہنس کام آسن گنٹ خاطر تت اسو دپن ناز مے چھ ناز آوریر مے چھ نا فلاں چیز درس خاطر اسی دعوت یون دن نماز خاطر اسی دعوت یون دن اجتماع اسی آسن تم خاطر اسی بلاو یون تت اسو بہانہ بازی کرن نیک کامین مز اوسک پت پت روزن برائی مز اوسک برہ برہ روزن فرمو نبی کریم صلی اللہ علیہ وسلم فرمو یل یہ حالت وچھنا یہ شخص یدی بت بت دپ رب لا تقیم الساعة اے رب یتن میں قیامت کریک باپا اے رب یتن میں قیامت کریک باپا کیس تمس پتہ تمس آو نا ٹھکانہ ہاو نا یہ قبر ہند عذاب مکلی پتہ چی چانہ خطر ام کھت بوڑ عذاب جو سو یہ حدیث اس بیان کر نبی کریم صلی اللہ علیہ وسلم فرمون یس ام پڑاو نش دراو تم سن خطر ش کامیابی بت یس ات مز پھسو تمس ام کھت بدترین عذاب برو کن مشین اللہ تعالیٰ منگو اللہ تعالیٰ تھی نس من عذاب نش محفوظ اللہ تعالیٰ کرن اس پن حفاظت اس دین دنیا سندری پن فرما بردار روزن توفیق ربنا تقبل منا انك انت السميع العليم اقول قولي الحمد لله وكفى والصلاة والسلام على عباده الذين اصطفى وبعد موتش منظر کشی اس یون کرنے یت حدیث مبارکہ سندر یمک تذکر تہ بارہا جائن اللہ تعالیٰ ہن قرآن سندر شکرمت کہ نیک انسان یل روح نیر تو کم رت پٹ نیر بد کردار یل روح کڑن یی تو کم آئی یی کڑن واریہان جائن کر اللہ تعالیٰ تذکر سورہ انعام سندر فرمو اللہ تعالیٰ ولو ترا اذ الظالمون فی غمرات الموت کاش کی یم ظالم اللہ تعالیٰ سید شرک کرن وال اللہ تعالیٰ سنز نافرمانی کرن وال کاش کی یم وچھان سا موتچ کشمکش کاش کی یم وچھان سا موتک یون والملائکت باسطو ایدیہم اخرجوا انفسکم یل فرشت یمن آسن کرک دیون آلو دیون ولیو کڑیو پنن یہ روح نیبر کاش کی یم وچھان سا منظر الیوم تجزون عذاب الہون بما کنتم تقولون علی اللہ غیر الحق یم فرشت آسن یمن ونن آز تہد بدترین دہ یم دہ تہ ذلت وول عذاب گسو تات چیز پہ یہ تہ لاگن اسو اپز اللہ تعالیٰ ہس کن یہ اللہ تعالیٰ ہن ونمت آسن تیسو کران پانے اسو آسن بنمت فلان صاحب یتس کالس نہ یہ خوش گس تو اللہ تعالیٰ کرنے دعا قبول فلان صاحب یتس کالس نہ بہ وسیل انن تو رب کت بوز مین کت فلان صاحبس اگر نہ بہ نیاز تراو تو تیل کت گس مین مراد پور یم چیز اس نہ اللہ تعالیٰ ہن تھمت کیہ بنائے نہ اللہ تعالیٰ ہن بندس تو پانس درمیان منجم یہ یہ منجم یار بنائے انسان پان اور یمن ہن جواب دی قیامت کی دو رب فرماون یہ قیامت ین بروہ یم سات امس روح کڑن یہ یم آسن امس فرشت اتی ونن کہ یہ ژ اپز اوسک لاگن اپز اوسک گنڈن اللہ تعالیٰ ہس کن آز شی تم کے بدلے اس اجازت کی ژے یہ بدترین عذاب کرن ژے یہ ذلت وال عذاب دن وکنتم ان آیاته تستکبرون چی قرآن آیات یون دن چوسک تکبر کرن تات پہ چوسک تس پہ دپن ہے مے چھ دل آز تام سمجھی آمت
میانس مولوی صاحبس چھنا سمجھی آمت ثوسک مختلف انداز اختیار کرت تم نش روگردانی کرن چوس یور ون کہ رب شی فرماون ث مانگ میں براہ راست بکرے براہ راست عطا ثوسک دپن تہ کیا مطلب گو سانو پرانو چھ ونمت تو بس یی چھ میانو آب و اجدادو چھ ونمت تو یی چھ یم فرشتہ ونین امس مولوی زی یہ کت دپنس یہ اللہ تعالیٰ ست اپز اسک گنڈن یہ اللہ تعالیٰ سن آیات ست تکبر اسک کرن تم بدل روز تیار ونکنس ذلت ولس عذابس خود بے شے کرن اللہ تعالیٰ بیان فکیف اذا توفتهم الملائکہ کیا حالت آئی ہن تم ساتن یل فرشتہ یمن جسم مز روح کڑن نبر یضربون وجوہهم وادبارهم یم یہندن بتن آسن چوب دیون یم یہندن قبرن آسن مار پیٹ کرن ونن آسنک ذالک بانہم اتبعوا ما اسخط اللہ وکرہوا رضوانہ فاحبط اعمالہم ونک یہ عذاب کیا شو گسن کیاز تہ کرو تم چیز اتباع اس نہ اللہ تعالیٰ سن بات اس کی تہ لگو ہوائی نفسی اس پتہ یہ پانس خوش اسو گسن تی اسو کرن ون اسو یون یت موقع پہ اچھو رب یہ فرماون تتہ اسو دپن نہ حظ یہ کت چلہ ونکن یمو کور سو چیز پسند یم لگ تت چیز اس پتہ یم سیت ناراض اس گسن اللہ تعالیٰ یمن اس ون یون کی یت چیز اس من شو رضا من دی رب سو یم اس دپن یہ کیا مطلب یم اس ناپسند کرن سا کام یت مز رضا من دی اس رب سو رب فرماون یم نی آئسن گہے بچن چوب دیون گہے کمرن چوب دیون اتی آئسن ون یون نبر نیرو اتی رب فرماون یم اس نا تت چیز اس اتباع کرن یم اس نا تت پت پت لگ مت یم سیت ناراض اس گسن اللہ تعالی یم اس نا تت چیز اس ناپسند کرن یم سیت راز گسا اللہ تعالی فاحبط اعمالہم اگر بچا کچا کیا اس کرمت تت سر سی کرک لڑ پار تم ساتن اللہ تعالی یہ زن عمل کر بربادی اللہ تعالی قیامت کی اور بے فرمو اللہ تعالی سورہ مومن اس اندر اصحاب فرعون متعلق فرعون سند است لشکر اس فرعون سند است قوم اس متعلق وحاک بآل فرعون سوء العذاب اور یس فرعون سن لشکر چھ یی نین یا یش نین یون تت بدترین عذاب اس کن النار یعرضون علیہا غدوا و عشیا یمن چھ نار یون پھرت سن صبحن تہ شامن تہ جہنمک نار چھ یمن صبح و شام یون پیش کرن و یوم تقوم الساعۃ ادخلوا آل فرعون اشد العذاب اور قیامت اک دوی ون کہ یس آل فرعون اس یم رب سن نافرمان اس یم نیوک تہ جہنم اس کن یم کریوک جہنم اس مز داخل بدترین عذاب اس مز کریوک داخل کم ساتن گس علاقہ انسان نافرمان امس گڈنت قبر اندر انتہائی بدترین عذاب اللہ تعالیٰ اس منگو اللہ تعالیٰ تھین اس محفوظ واریا روایات چھ واللہ اگر بیان کرنے لگو گھنٹہ واد لگن کچھ وضاحت کر کمی آئے کھول نبی کریم صلی اللہ علیہ وسلم مگر تمہ باوجود تیل اس تھی خواب غفلت اندر روزت پن نام اعمال برباد کرو تو تیل چیز بڑ بد نصیب امس ون تہ آو یہ عمل کرے ام سی گسک برباد ام سی اچھی پتہ قبر اندر تہ عذاب آخرت اندر تہ جہنم اندر تہ عذاب پتہ تمہ باوجود تہ روزی انسان ات خواب غفلت اندر اس تیل واریا بد نصیب اللہ تعالیٰ منگو اللہ تعالیٰ دین اس صحیح سمجھن